اللہ، صلاة و سلام علیک یا سیدی یا رسول اللہ، صلاة و سلام علیک یا سیدی یا حبیب اللہ، صلاة و سلام علیک یا سیدی یا نبی اللہ، یا نور من نور اللہ وعلی آلہ و اصحابہ۔ روشن سُہ دلبر یینا، روشن سُہ دلبر یینا، روشن کرس ورشون یہ، گوشن کرس ورشون یہ، اللہ گوشن کرس وتھرون۔ پوشن سُہ خوشبو دینا، پوشن سُہ خوشبو دینا، ہوشن ہیوٚت تمبلُن یہ، ہوشن ہیوٚت تمبلُن یہ، روشن سُہ دلبر۔ تُہۍ تہِ پٔرِو سٲری، روشن سُہ دلبر یینا، گوشن کرس وتھرون یہ، لگیا گوشن کرس وتھ۔ پوشن سُہ خوشبو نا، ہوشن ہیوٚت تمبلُن، اللہ ہوشن ہیوٚت ہا تمبلُن۔ نوٗرِ نبی چھُ روشن، نوٗرِ نبی چھُ روشن۔ کٔرٕس وتھ۔ دردن مےٚ دیُتنم ہوشی، دردن مےٚ دیُتنم ہوشی۔ پردن تل چھم گوشی، پردن تل چھم گوشی۔ پوشی باغس مےٚ پھلے نا، آگے شیر لاگونی، آگے شیر لاگونی۔ پوشی باغس مےٚ پھلے نا، آگے شیر لاگونی، آگے۔ روشن سا دلبر اینا، گوشن کٔرٕس وتھ۔ اللہ گوشن کٔرٕس۔ فقیٖر میٖرٕ نالے، فقیٖر میٖرٕ نالے، چاوتن معرفت پیالے، چاوتن معرفت پیالے۔ لالے چھُکھ نا ژٕ یِکھ نا، ژالے نہٕ دوٗرٮ۪ر چون یے، ژالے نہٕ۔ لالے چھُکھ نا ژٕ یِکھ نا، ژالے نہٕ دوٗرٮ۪ر چون یے، ژالے نہٕ۔ یا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم۔ آمين يا رب العالمين۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه۔ واجب الاحترام سجادہ نشین دربار کاشانیہ محترم فقیر محمد دلاور صاحب مد ظلہ نورانی و منتظمین و خدام دربار کاشانی رحمت اللہ تعالی علیہ، خاصتاً دوٗر و نزدیٖک پٮ۪ٹھ یِنہٕ والیو عزیزو، ٹاٹھیو، میٲنِس ٹٲٹھِس مِرک صٲبنیو مہمانو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاک اللہ خیرا جزا و احسن الجزا۔ اللہ کریمس کُن چھِ لچھ بوٚد حمد و ثنا، ییٚمہِ اللہ کریمن آز أسۍ بیٚیہِ ماہِ محرم الحرام کِس رٮ۪تس پٮ۪ٹھ، دوٚیمِس جمعہس پٮ۪ٹھ دربار کاشانیہ، خانقاہ کاشانیس اندر جمع کٔرۍ۔ سون جمع گژھُن بٔنِن سانہِ خٲطرٕ ذریعہ نجات، ذریعہ ہدایت، ذریعہ امن و امان، ذریعہ ماے تہٕ محبت۔ عزیز دوستو، باشعور تہٕ با باوقار، میانیو ٹاٹھیو بزرگو، تۄہہِ آسہِ ژٮ۪تس زِ أسۍ ٲسۍ بیان کران اللہ کریم سٕنٛدٮ۪ن ؤلین ہٕنٛز عظمت، مگر تتھ تُل مےٚ آز تھوڑا ڈِفرنٹ آے کہِ آیا أسۍ وٕچھو کامل مومن کُس چھُ۔ شاباش، تُہۍ تہِ ؤنِو سٲری۔ آیا أسۍ وٕچھو کامل مومن، کیونکہ ہم سب مومن ہونے کے دعویٰ کرتے ہیں، تو اب حدیث کے الفاظ جو ہے، اس سے پتہ چل جائے گا کہ کامل مومن کُس چھُ۔ ٹھیٖک چھا؟ اوترٕ واژاے أسۍ یوٚتانٮ۪تھ کہِ آقا کریم صلی اللہ علیہ وسلمو فرمو، تُہۍ ؤنِو اَتہِ پٮ۪ٹھ کیٛاہ فرمو؟ کامل مومن گوٚو سُہ، ییٚمِس منٛز کیٛاہ آسہِ؟ سٲری ؤنِو مےٚ اَکہِ لَٹہِ گۄڈٕ۔ ؤنِو نا، تھپھ نہ پَرٕے اَتہِ پٮ۪ٹھ، أسۍ پَرو دروٗدٕے یوت تیٚلہِ۔ ؤنِو مےٚ۔ ژٕ حظ گوٚوُکھ پاس، ؤنِو باقٕے زٕ۔ اوترٕ ووٚن مےٚ حدیث شریفٕچ اَکٕے سطر، اَکٕے سطر تیٖتِس کالس۔ کس کس چھُ یاد؟ تُہۍ چھِوا تیٚلہِ یِہوٚے مزاق کران؟ ہاں؟ مزٕ کرنہِ چھِوا یِوان؟ اَتہِ چھُ انتخاب صٲبنہِ آوازِ مزٕ۔ اس لیے مت آ جاؤ یہاں، اس لیے آ جاؤ کہ یہ دربار اعلیٰ ہے۔ حضرت فقیر سید میرک شاہ کاشانی رحمت اللہ تعالیٰ علیہ کا دربار ہے۔ اور یہِ چھِ میرک صٲبٕنۍ عنایت مےٚ کہِ بہٕ چھُس تۄہہِ لفظ لفظ سمجھاوان۔ پتہٕ ٲسِو یہِ تھاوان یاد کہِ اَتہِ سمجھو کینٛہہ، اَتہِ ہیٚچھو کینٛہہ۔ لیکن سمجھنے سیکھنے کے بعد آپ لوگوں کو جب ایک ہفتے کا سبق یاد نہیں ہے، لیسن یاد نہیں ہے، وہ بھی ایک لائن خالی میں نے پڑھایا۔ میں نے عرض کیا ہے آپ کی خدمت میں کہ آقا کریم صلی اللہ تعالیٰ علیہ وسلم نے فرمایا، ؤنِو تُہۍ تہِ، صلی اللہ تعالیٰ علیہ۔ یاد تھٲیزیو، ییٚمہِ ساتہٕ بہٕ بیٚیہِ پرٛژھو، تِتھ نہٕ تَمہِ ساتہٕ چٲرۍ لٲگِو۔ حضور صلی اللہ تعالیٰ علیہ وسلم فرمووُکھ، المؤمن، شاباش، ؤنِو تُہۍ تہِ، فرمایا، یقول قال رسول اللہ، اکمل المؤمنین، کیٛاہ بہٕ دِمہٕ نا تۄہہِ خبر کٲمل مؤمن کُس چھُ؟ یہِ چھُ اکھ الفاظ۔ اَمہِ پتہٕ فرمووُکھ، من سلم المسلمون من لسانہ و یدہ و زیادہ۔ فرمو حضور نبی کریم صلی اللہ تعالیٰ علیہ وسلم فرمووُکھ، مؤمن چھُ سُہ، شاباش، ؤنِو تُہۍ تہِ، مؤمن چھُ، بیٚیہِ اَکہِ لَٹہِ ؤنِو، مؤمن چھُ ییٚمِس نِش عام لُکن ہُنٛد، لوگوں کے مال و جان حفاظت میں رہے، لُکن ہُنٛد مال تہِ تہٕ زُو تہِ ییٚمِس نِش حفاظت سان روزِ، سلامتی سان روزِ۔ حضور صلی اللہ علیہ وسلمو فرمو، سُے چھُ، شاباش، ؤنِو تُہۍ تہِ وۄنۍ، سُے چھُ کامل۔ اتنا ہی نہیں، آقا کریم صلی اللہ علیہ وسلم کیا فرمو، یہِ چھُ حجۃ الوداع کِس موقعس پٮ۪ٹھ فرماوان نبی کریم صلی اللہ تعالیٰ علیہ وسلم فرماوان، بہٕ دِمہٕ نا تۄہہِ مومنس متعلق خبر؟ اہن حظ، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، کُس چھُ مومن؟ فرمووُکھ، ییٚمِس نِش لُکن ہُنٛد، ؤنِو تُہۍ تہِ بیٚیہِ، لُکن ہُنٛد مال تہٕ جان روزِ حفاظت سان۔ ماشاءاللہ، دۄیو دیُت جواب کہِ ییٚمِس نِش زُو روزِ سان یا جان۔ مگر اتھ چھُ لفظ بہترین یہِ کہِ یِمن لُکن ہُنٛد مال تہِ تہٕ جان تہِ۔ اتٮ۪ن ووٚن مےٚ پوینٹ، لُکن منٛز چھُ یِوان کٲفِر تہِ تہٕ مُسلمان تہِ، ہیوٚنٛد تہِ تہٕ مُسلمان۔ آیوا کتھ سمجھ؟ یعنی مؤمن کٲمل گوٚو سُہ، ییٚمِس نِش یہوٗدۍ سُنٛد جان تہِ روزِ سلامتی سان، مال تہِ روزِ سلامتی سان، عیسٲے سُنٛد جان تہِ روزِ سلامتی سان، مال تہِ روزِ سلامتی سان۔ ایز ہندوس منٛز ییٖتیٛاہ تہِ اِزم چھِ، ییٖتیٛاہ تہِ چھِ، ہندوَن ہُنٛد سورُے مال تہٕ جان ییٚمِس نِش بحفاظت روزِ، سلامتی سان روزِ، میٲنۍ نبی کریم صلی اللہ علیہ وسلمو فرمو، کٲمل مؤمن چھُ سُے۔ ؤنِو سبحان اللہ۔ کامل مومن چھُ، اتٮ۪ن دِژاے مےٚ اوترٕ پتہٕ ییٚمہِ آیہِ سمجھایے مےٚ، مےٚ ؤنۍتو، غور و فکر کٔرۍتو ہنا، بے شمار مکتب چھِ وٕنکیٚس ماشاءاللہ چلان، ہر کانٛہہ مکتب چھُ دعویٰ کران، أسۍ چھِ اعلیٰ تہٕ أسۍ چھِ بالا۔ مےٚ دیٖتون اکھ مکتب وولا سُہ، ییٚمِس نِش کٲنٛسہِ یہوٗدۍ سٕنٛز کوٗر روزِ بحفاظت۔ فکرِ چھا تران کینٛہہ؟ نہ، پوٚزُے ؤنِو سٲری۔ میانہِ کِنۍ چھُو میانیو بُزرگو خۄدا، گژھِ وا کُنہِ جایہِ تۄہہِ نظرِ کٲنٛسہِ یہوٗدۍ سٕنٛز کوٗر روزِ کٲنٛسہِ نِش بحفاظت؟ گژھِ وا؟ کٲنٛسہِ یہوٗدۍ سُنٛد مال دولت تھاوو کٲنٛسہِ، یُس باسہِ اَسہِ باشعوٗر تھاوو، روزِ حفاظت سان، سلامتی سان؟ آقا نے فرمایا، کامل مومن چھُ سُے، ییٚمِس نِش یہِ چیٖز حفاظت سان۔ یہِ چھُ بہٕ یہوٗدٮ۪ن ہٕنٛز کتھ کران، نصرانی، عیسائی، ییٚلہِ نہٕ یِہُنٛد روٗد، مُسلمانن ہُنٛد کتہِ روزِ؟ کیٛازِ أسۍ چھِ پانہٕ ؤنۍ توٚت وٲتمٕتۍ، توٚت وٲتمٕتۍ، نیٚچوٗ چھُ مٲلِس کران قتل، مول چھُ نیٚچوِس کران قتل۔ توٚت چھِ وٲتمٕتۍ، نیٚچویو کٔرۍ ماجہِ قتل۔ کرٮ۪کھ نا؟ تُہۍ چھِو نا بوزان؟ ہمسایہِ کورِ آیہِ نا قتل کرنہٕ؟ ہاں؟ کیوں؟ تتھ چھُ اکوے ریزن یِوان، یِم ہسا چھِ ڈرگسس کُن لٔگمٕتۍ۔ کتھ کُن؟ ڈرگس وٲلِس ییٚلہِ نہٕ انجیکشن کالچن بنیوٕے، تٔمِس چھِ کٲنٛسہِ ہٕنٛز بایِک نِنۍ ژوٗرِ، تٔمِس چھُ کٲنٛسہِ ہُنٛد دُکان لوٗٹُن، ہاں، تٔمِس چھِ کٲنٛسہِ کورِ ہٕنٛزِس ۂٹِس آسہِ چین لٲگِتھ تتھ تھپھ دِنۍ۔ فکرِ چھُوا تران؟ اور کم و بیش چھِ دپان 3 لچھ علاوٕ کورِ تہٕ لڑکہٕ لٔگمٕتۍ کشمیٖرس اندر ڈرگسس۔ وقتہٕ کِس مٲلِس چھُنہٕ تگان مٲلۍ حق ادا کرُن کِہیٖنۍ، بیٚیہِ ونان بہٕ چھُس مول، بیٚیہِ ونان بہٕ چھُس عقیدت مند، بیٚیہِ ونان بہٕ چھُس درود حضور پرن وول۔ خۄدا را، ییٚمِس مٲلِس نہٕ، یُس مول پانہٕ درود حضور پرن وول آسہِ، نیٚچوٗ تگٮ۪س نہٕ پرناوُن، تٔمِس کتہِ توٚگ مٲلۍ سُنٛد حق ادا کرُن؟ یُس مول پانہٕ باحیا، موج پانہٕ باحیا دیندار قرآن پرن واجن تو بیٹیوں کو ایسا درس نہیں دے رہی ہے، ایسا لیسن نہیں دے رہے ہیں، اپنے بچوں کو ایسا سبق سکھاؤ جو میرے مصطفیٰ کریم صلی اللہ تعالیٰ علیہ وسلم نے فرمایا۔ ہم واپس پلٹیں گے انہی الفاظوں کی طرف جو میں نے تلاوت کی ہے۔ فرمایا آقا کریم صلی اللہ علیہ وسلم، اکمل مومن، کامل مومن چھُ سُہ، ییٚمِس نِش ہر کٲنٛسہِ ہُنٛد مال تہٕ جان روزِ حفاظتس اندر، سلامتی سان۔ ؤنِو سٲری، سلامتی۔ ییٚلہِ اَسہِ نظر ترٛٲو پریزنٹ زمان کِس معاشرس کُن، سوسایٹی کُن، اَتہِ چھُنہٕ نظرے گژھان کانٛہہ۔ گژھان چھا؟ اہل حدیثن منٛز دیٖتو نکھا، دیوبندین منٛز ہٲیتو نکھا۔ مخالفت نہیں کر رہا ہوں، اپنے آپ کی اصلاح کرنے کی کوشش کر رہا ہوں۔ جماعت اسلامی منٛز ہٲیتو نکھا، یُس کٲنٛسہِ ہٕنٛدِس مالس حفاظت کرِ، یُس کٲنٛسہِ ہٕنٛدِس جانس حفاظت کرِ، چاہے سُہ ہندو آسہِ یا، او مجھے جواب چاہیے، چاہے سُہ ہندو آسہِ یا مسلمان آسہِ، ہندو ہو یا مسلم ہو، آقا کریم صلی اللہ علیہ وسلم کا فرمان دیکھیے کیا ہے، اور اسلام کا نام دیکھو کس چیز کا نام ہے۔ مذہب ہے عظمت والا مذہب، عظمت والا دین، شان والا دین میرے نبی کا دین ہے۔ وہ اسی لیے ہے، مومنس نش گژھن غٲر تہِ روزن حفاظتس اندر۔ مومنس نش گژھن غٲر تہِ روزن حفاظتس اندر، غٲر تہِ روزن حفاظتس اندر، پنٕنۍ تہِ گژھن روزن حفاظتس اندر۔ خۄدا را، ییٚلہِ مےٚ سٲرسٕے نظر دِژ نا، اتہِ چھُنہٕ کُنہِ جایہِ کانٛہہ مےٚ نظرے گژھان، ییٚمِس نِش کٲنٛسہِ ہُنٛد مال روزِ امن سان، مال روزِ حفاظت سان، جان روزِ حفاظت سان۔ آخر کار مجھے اپنا فقیر یاد آ گیا۔ سبحان اللہ۔ آخر کار مجھے اپنا فقیر یاد آ گیا، حضرت فقیر سید میرک شاہ کاشانی۔ ییٚلہِ یِم یاترایہِ وٲلۍ اور گژھان ٲسۍ سۄنہٕ مرگِس تہٕ شِنہٕ پہاڑس پٮ۪ٹھ کِنۍ، دپان فقیٖر میٖرک صٲب اوس ڈبہِ پٮ۪ٹھ نٮ۪بر نیران، اتی اوس اورٕ یور آسان کران، اتی ٲسِس پنٕنۍ پرٛژھان، حضرت تُہۍ کیازِ زن تہِ بے قرٲری؟ اورٕ اوس میون فقیٖر فرماوان، ہُم ہیٚنٛدۍ بٲے چھِم نا سۄنہٕ مرگہٕ کِس شِنہٕ پہاڑس پٮ۪ٹھ وٕنکٮ۪س۔ بہٕ چھُس دپان، تتہِ گوٚژھ نہٕ روٗد لاگُن، تِمن گوٚژھُم نہٕ تکلیف واتُن کِہیٖنۍ۔ اگر تمہیں کامل مومن کو دیکھنا ہے، پہلے تم ریسرچ کرو، اس کائنات میں کسی جگہ کامل مومن نہیں مل سکتا ہے۔ اگر وۄنۍ کامل مومن نظرِ گوٚو مےٚ، وۄنۍ ژھٲرزیو تُہۍ تہِ، سرچ کٔرزیو، سوٗنٛچزیو، سمجھزیو، پننہِ پننہِ گرِ بِہزیو، پتہٕ ہیٚزیو اتھ کٔمِس کتہِ سام۔ حضوٗرو فرمو، ییٚمِس نِش مال و جان لُکن ہُنٛد حفاظت سان روزِ، سُے چھُ بڑِ، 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 سُے چھُ مومن۔ کوئی مولوی پاس نہیں ہو جائے گا، کوئی مبلغ پاس نہیں ہو جائے گا، چاہے نجدی ہو، چاہے غیر مقلد ہو، چاہے وہابی ہو، بڑے بڑے توحید کے دعویٰ کرنے والوں، ذرا غور تو کرو، کتہِ نیرکھ اتٮ۪ن پاس، ییٚتٮ۪ن پاس چھُ گژھان پانے خدا صٲبنہِ دوس، یمن ناو چھُ ولی اللہ۔ یُتُے یوت نہٕ کینٛہہ، تۄہہِ ہا چھُو بوٗزمُت تہٕ وُچھمُت تہِ، میٲنِس حضرت فقیٖر سید میرک شاہ کاشانی صٲبس ٲسۍ نا یِوان سِکھ تہِ۔ ہتہٕ حض اَسہِ وَن تہٕ وظیفہ، اَسہِ ہاو تہٕ وَتھا، اَسہِ باو تہٕ کلاما۔ او میرے سردار بھائیو، ہندو بھائیو، کیوں آ جاتے ہو؟ دپان ہم جانتے ہیں یہ عام انسان نہیں ہے، یہی مرد مومن ہے، یہی مرد مومن ہے۔ اسی کے دربار میں ہمارا جان بھی حفاظت میں رہ سکتا ہے، ہمارا مال بھی حفاظت میں رہے گا، کیونکہ ہم نے دیکھا ہے، یہی مرد قلندر ہے، یہی مرد مومن ہے۔ انہی مرد مومن کی تشریح علامہ اقبال علیہ الرحمہ نے پاکستان کے سرزمین میں فرمائی ہے۔ فرمایا، نگاہ مرد مومن سے، بولیے سبحان اللہ ایک مرتبہ۔ نگاہ مرد مومن سے بدل جاتے ہیں تقدیریں، جو ہو ذوق یقین پیدا تو کٹ جاتے ہیں زنجیریں، کٹ جاتے ہیں زنجیریں۔ آقا کریم صلی اللہ علیہ وسلم نے فرمایا، ییٚمِس نِش لُکن ہُنٛد مال تہٕ جان روزِ۔ ؤنِو سٲری، سٲری۔ ییٚمِس نِش لُکن ہُنٛد مال تہٕ جان روزِ حفاظت سان، سُے چھُ کامل مومن۔ أتھۍ ووٚن نا میٲنۍ فقیٖرن، دوٚپُن، عیال اللہ خلق زا۔ خلق نا چھُنہٕ عبدالغفارٕے یوت۔ ہے، تُہۍ چھِو حض بیدار؟ خلق نا چھُنہٕ عبدالغفارٕے یوت، خلق نا چھُنہٕ غلام رسولٕے یوت، خلق نا چھُنہٕ غلام محمدٕے یوت۔ خلق چھُ غلام رسول تہِ، غلام محمد تہِ، پپو سِنگھ تہِ، فلٲنی بُت تہِ، فلٲنی عیسٲے تہِ، فلٲنی نصرٲنۍ تہِ، فلٲنی یہوٗد تہِ۔ أمۍ چھُ میون فقیٖر سید میرک شاہ کاشانی تشریح کران، فرمان، عیال اللہ خلق زا۔ بولیے، بولیے، بولیے۔ خدا صٲبُن عیال چھِ یِم سٲری مخلوق۔ ییٚمہِ آیہِ وَنو وۄنۍ، یہِ مخلوق چھُ خدا صٲبُن عیال۔ اَتھ منٛز آو دٔرِندٕ تہِ، چٔرِندٕ تہِ، پٔرِندٕ تہِ، حیوانات تہِ، اِنسانات تہِ، جِنات تہِ۔ عیال اللہ خلق زان، صراط اللہ ژٕ تہِ ایمان، یِہوٚے چھے خدا صٲبٕنۍ وَتھ۔ یِہوٚے چھے خدا صٲبٕنۍ وَتھ۔ مولانا روم تہِ أتھۍ کُن دِوان اِشارٕ، دَپان، مےٚ کٔر اَکٕے وَتھ خدا صٲبٕنۍ محبت خٲطرٕ اختیار۔ ہاں مولانا روم، کٔرٕتھ کیٛاہ؟ دَپان، اللہ کے مخلوق سے محبت کرنا، اللہ کے مخلوق سے محبت کرنا۔ آئیے لوگو، میرے فقیر نے کیا فرمایا؟ عیال اللہ، صراط اللہ ژٕ تہِ ایمان، عنایت اللہ تی گوٚو۔ دَپان، یا چھُ خدا صٲبٕنۍ عنایت کس آسہِ۔ طہارت دل تہِ کٔرۍتو، اتھ ماز ٹُکرس کر تہٕ صفٲیی۔ یہِ کُس چھُ یہِ ماز ٹُکرٕ؟ بڑِ، بڑِ، بڑِ۔ یہِ ماز ٹُکرٕ کُس چھُ؟ اتھ کٔرۍتو صفٲیی۔ ییٚلہِ ژٕ اتھ صفٲیی کرکھ، ژٕ کرکھ غٲرس تہِ حفاظت، ژٕ کرکھ پننِس تہِ حفاظت، ژٕ کرکھ یارس تہِ حفاظت، ژٕ کرکھ دوستس تہِ حفاظت، ژٕ کرکھ دشمنس تہِ حفاظت، ژٕ کرکھ نہٕ بددعا کٲنٛسے۔ جیسے میرے آقا کریم نبی رحمت صلی اللہ علیہ وسلم۔ وسلم نے کبھی دشمنوں کو بھی بددعا نہیں دیا۔ جبریل بھی آئے ہیں، نہ جانے کتنے ملائکہ آئے ہیں خدمت میں۔ آقا کریم، کچھ مانگیے، کچھ چاہیے۔ میرے مصطفیٰ کریم نے بس اتنا بتایا، آج نہیں تو کل ان کو ہدایت ہو جائے گا، آج نہیں تو کل ان کو ہدایت ہو جائے گا۔ اور یہ ہدایت کا چراغ ختم نہیں ہو گیا، یہ ہدایت کا چراغ جل رہا ہے، لیکن تمہیں نظر نہیں آ رہا ہے لوگو۔ اب میں ہی بتا دوں گا، یہ ہدایت کا چراغ ولیوں کا دربار ہے، یہ ہدایت کا چراغ فقیروں کا دربار ہے، یہ ہدایت کا چراغ ان اولیاء کاملین کے دربار ہے، دربار ہے۔ ییٚتٮ۪ن ژےٚ بیہنس 1000 ؤریو کھۄتہٕ زیادٕ عبادت کہِ کھۄتہٕ زیادٕ ثواب چھُ یِوان لیکھنہٕ۔ اور فقیٖر سٕنٛدِس زمانس منٛزٕے یوت نہٕ کینٛہہ، ییٚلہِ دیٖن صٲب اوس سجادہ نشیٖنس، ییٚلہِ فقیٖر دیٖن صٲب اوس سجادہ نشیٖنس بِہِتھ، تمہِ ساتہٕ تہِ ٲسۍ یور غٲر تہِ یِوان۔ ہیو غیرو کیوں آ جاتے ہو؟ دپان، یہ تو مرد مومن ہے، اس کے پاس ہم بچ جائیں گے، ہماری جان کی حفاظت ہو جائے گی، ہماری مال کی حفاظت ہو جائے گی۔ تو یہ حدیث کا پریکٹیکل ہوتا ہے۔ کامل مومن سُے ییٚتٮ۪ن لُکن ہُنٛد مال و جان حفاظتس اندر روزِ۔ اب جب میرا فقیر دین محمد اس دنیا سے چلے گئے، آخرت کی طرف رخصت ہو گئے، اس کے بعد میرے فقیر نے اپنا سب کچھ میرے فقیر دلاور صاحب کو حوالے کر دیا۔ یعنی لال صٲبُن یہِ اوس، قُد صٲبُن یہِ اوس، یاد ٲسۍ تھاوان، یاد ٲسۍ تھاوان۔ لال صٲبُن یہِ اوس، قُد صٲبُن یہِ اوس، فقیٖر میٖرک صٲبُن یہِ اوس، دیٖن صٲبس یہِ اوس، یہِ سورُے آو حوالہٕ کرنہٕ فقیٖر دلاور صٲبس۔ ژےٚ یی نظرِ تہٕ بہٕ کیٛاہ کرٕ؟ ژےٚ بَرنے مُنافِق کَن تہٕ بہٕ کیٛاہ کرٕ؟ ژےٚ دَپنے وَلہٕ سانہِ گرِ پَتھ یہِ کۄکُر تہٕ بہٕ کیٛاہ کرٕ؟ ژےٚ نِنے أنٛدی دعوتس دِتھ تہٕ بہٕ کیٛاہ کرٕ؟ ژےٚ سوزنے پرسنل دعوت کارڈ تہٕ بہٕ کیٛاہ کرٕ؟ ورنہ اگر فکرِ تری نا، یہِ سورُے چھُ وٕنکٮ۪ن تہِ تَمے آیہِ زِندٕ، ییٚمہِ آیہِ زِندٕ ژےٚ باسان اوسُے اَمہِ برونٛہہ۔ ؤلِو میانیو عزیزو، دوستو، نوجوانو، نبی کریم صلی اللہ علیہ وسلم فرمو، المؤمن، فرمو نبی کریم صلی اللہ علیہ وسلم، من آمنہ الناس علی انفسہم و اموالہم۔ مومن گوٚو سُے ییٚمِس نِش لُکن ہُنٛد مال جان روزِ۔ ؤنِو بیٚیہِ، لُکن ہُنٛد مال جان روزِ۔ مےٚ ووٚن گۄڈٕنِکۍ جمعہ بہٕ کرٕ ؤلین ہٕنٛز ذِکر۔ آیا ؤلین ہٕنٛزٕے ذِکر؟ وۄنۍ یِم مومن کم چھِ؟ ولی اللہ، کیونکہ ان کے پاس غیر بھی آتے ہیں۔ جائیے، سلطان کی ذکر مجھے کرنی ہے۔ آج بھی سلطان کے دربار میں اپنے بھی جاتے ہیں، پرائے بھی جاتے ہیں۔ آہا، کلمہ پڑھنے والے بھی جاتے ہیں، ہندو بھی جاتے ہیں، لیکن نجدی نہیں جاتے۔ کیونکہ نجدی تو منافق ہے، منافق چھُ زانان اورٕ چھِ سٲری منافق۔ ہاے، اکھ گوٚو ہیوٚنٛد، بیٛاکھ گوٚو منافق۔ تۄہہِ چھا فِکرِ تران کیٛاہ؟ آہا، ہندو بھی جاتے ہیں ولیوں کے دربار میں۔ اللہ، اللہ، سچے مسلمان بھی جاتے ہیں ان ولیوں کے دربار میں۔ اکٲے کیٹاگری چھنہٕ گژھان، سۄ گٔے نجدی، وہابی، باقی تو سب جاتے ہیں۔ تِم ٲسۍ پتہٕ راتھ کیُتھ گژھان، ییٚلہِ تِمن بلاے سوزان، پتہٕ چھِ تِم راتھ کیُتھ گژھان، ژوٗرِ ژوٗرِ گژھان۔ لیکن تتھ چھِ ونان منافقانہٕ روے، تتھ چھِ ونان منافقانہٕ طریٖق، تتھ چھِ ونان منافقانہٕ رول۔ اللہ اللہ، آگے بڑھیے، آگے مصطفیٰ کریم صلی اللہ تعالیٰ علیہ وسلم نے کیا فرمایا؟ حدیث کے آگے والے الفاظ بیان کرنا چاہتا ہوں لوگو۔ آقا کریم صلی اللہ علیہ وسلم نے فرمایا، والمسلم، تُہۍ تہِ پٔرِو۔ سٲری، سٲری۔ والمسلم من سلم، پٔرِو، من سلم المسلمون من لسانہ ویدہ۔ سٲری پٔرِو سبحان اللہ، بہٕ وَنو معنی۔ ؤنِو سبحان اللہ۔ بیدار روٗزِو، بیدار روٗزِو۔ حضور صلی اللہ علیہ وسلم فرموو، بہٕ وَنہٕ نا تۄہہِ اصل مُسلمان کُس؟ کیٛاہ؟ اتٮ۪ن چھُ پانے فکرِ تران مومنس تہٕ مُسلمانس تہِ چھِ فرق۔ مُسلمان بننہٕ پتہٕ چھُ مومن بنان۔ چھُنہ تیٚلہِ اتٮ۪ن تی؟ یتھ نہ مےٚ دٔپِو، أمِس چھُنہٕ تگنٕے، بہٕ چھُس ان پڑھ، مےٚ تگہِ تہِ نہٕ پزی کِہیٖنۍ۔ میں ایک الٹریٹ انسان ہوں، ان پڑھ گنوار انسان ہوں، کچھ آتا نہیں، سمجھانا بھی آتا نہیں۔ البتہ نہ جانے جو میں بیان کر رہا ہوں، اگر تمہیں لگ رہا ہے کہ یہ صحیح ہے تو قبول کر لیجیے دوستو۔ جو اپنے الفاظ ہیں مجھے اور جو مصطفیٰ کریم کے الفاظ ہیں نا، یہ تو تمہیں ماننا پڑیں گے۔ اگر نہیں مانو گے، لسٹے سے پھر نکل جاؤ۔ اللہ اللہ، آقا کریم صلی اللہ علیہ وسلم نے فرمایا، اب مسلمان کون ہے؟ بولیے۔ اوتام ووٚنُن مومن کُس، کامل مومن کُس، وۄنۍ دپان کامل مسلمان کُس۔ گوٚو کامل مومنس تہٕ مسلمانس چھُ۔ ہوٚتٮ۪ن آو لُکن ہُنٛد مال تہٕ جان گوٚژھ روزُن۔ ییٚتٮ۪ن فرموو نبی کریم صلی اللہ تعالیٰ علیہ وسلم، فرمووُکھ مسلمان گوٚو سُہ، تُہۍ تہِ ؤنِو، مسلمان گوٚو۔ بیٚیہِ اکھ لٹہِ۔ ییٚمہِ سٕنٛزِ زبانہِ سۭتۍ بیٛاکھ بیٚیِس مسلمانس تکلیف واتہِ نہٕ کِہیٖنۍ۔ یہنٛدِ زبٲنہِ سٕنٛدِ سۭتۍ بیٚیِس مسلمانس۔ بڑھیا، بڑھیا، بڑھیا۔ فرموو نبی کریم صلی اللہ علیہ وسلم، مسلمان گوٚو سُہ، یہنٛدِ زبٲنہِ سۭتۍ نہٕ بیٚیِس مسلمانس تکلیف واتہِ نہٕ کِہیٖنۍ۔ اَتہِ آیہِ مسلمان یورٕ تہِ تہٕ، یعنی یہِ مسلمان چھُنہ، أمۍ سٕنٛزِ زبٲنہِ سۭتۍ گوٚژھ نہٕ بیٚیِس مسلمانس تکلیف واتُن کِہیٖنۍ۔ یُتُے یوت نہٕ کینٛہہ، فرموو نبی کریم صلی اللہ تعالیٰ علیہ وسلم، فرمووُکھ زبان سے ہی نہیں، مسلمان گوٚو سُہ، یہنٛدیو اتھو سۭتۍ نہٕ بیٚیِس مسلمانس تکلیف واتہِ کِہیٖنۍ۔ زٕ صفت۔ اکھ دوٚپُکھ، زبٲنۍ سۭتۍ تہِ گوٚژھ نہٕ نۄقصان واتُن مسلمان بٲیِس، پننیو اتھو سۭتۍ تہِ گوٚژھ نہٕ بیٚیِس مسلمان بٲیِس تکلیف واتُن۔ تلہ غور کر میانہِ عزیزو، زیادٕ دوٗر ما گژھ کینٛہہ، اسلام آباد ما وات۔ ژےٚ کتھو بارہمولہ تہٕ گاندربل گژھُن شالمٲر کہِ میانہِ بایو۔ تلہ ژٕ ییٚتٮ۪ن بسان چھُکھ، ژٕ دِ دٔچھِنۍ تہِ نظر، چون ہمساے ما چانہِ زبٲنۍ سۭتۍ تکلیف واتان؟ چٲنِس ہمسایس ما چانیو اتھو سۭتۍ تکلیف واتان؟ اگر چٲنِس ہمسایس چانہِ زبٲنۍ سۭتۍ تہٕ چانیو اتھو سۭتۍ تکلیف واتان اوس، اگر تکلیف واتان اوس، تیٚلہِ چھُکھ نہٕ مسلمانٕے۔ اگر امہِ نِش چھُ بچومُت اوسُکھ، چانہِ زبٲنۍ سۭتۍ چھُنہٕ مسلمانس تکلیف واتان کِہیٖنۍ، چانیو اتھو سۭتۍ چھُنہٕ مسلمانس ایذا واتان کِہیٖنۍ، تیٚلہِ چھُکھ ژٕ، بڑِ ؤنِو سٲری، تیٚلہِ چھُکھ ژٕ مسلمان۔ مگر مےٚ وَن میانہِ کِنۍ چھُے خۄدا، مےٚ ووٚنمَے نا یہِ چھُے اصلاح کرُن، یہِ چھُے سے بہٕ اَوٕ موٗجوٗب وَنان، أسۍ چھِنا ؤلین ہٕنٛدۍ داغدار؟ سٲری ہا، سٲری ہا۔ أسۍ چھِنا میٖرک صٲبٕنۍ پروانہٕ؟ کُس، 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 کُس؟ أسۍ چھِنا حضرت سلطان سٕنٛدۍ پروانہٕ؟ أسۍ چھِنا شاہ ہمدان صٲبٕنۍ پروانہٕ؟ أسۍ چھِنا شاہ جیلان صٲبٕنۍ پروانہٕ؟ نسا یِم یِہٕنٛدۍ پروانہٕ آسن، تِمن کِتھ صفت گژھِ آسٕنۍ؟ ان کو چھوڑو، جنہوں نے یہ راستہ ہی ترک کر دیا۔ یہ وہ راستہ ہے یتھ خدا صٲبن دوٚپ، پزی یِہوٚے چھُ میون، میٲنۍ وتھ۔ یتھ خدا صٲبن گارنٹی دِژ، ؤلین ہٕنٛز وتھٕے چھِ میٲنۍ۔ اب جو لوگ اس راستے کو ترک کر کے کوئی اور راستہ استعمال کرے، آپ جانتے ہیں ولیوں کے بعد کون لوگ ہیں؟ ان کو کہا جاتا ہے من دون اللہ، اور من دون اللہ ہے شیطان والوں کی جماعت۔ ہم من دون اللہ والوں کے پیچھے نہیں ہیں، ہم من دون اللہ والوں کی ذکر نہیں کر رہے ہیں، ہم من دون اللہ والوں کی عظمت بیان نہیں کر رہے ہیں، ہم ولی اللہ کی عظمت بیان کر رہے ہیں۔ ہم ولیوں کی گیت گا رہے ہیں اور ان ولیوں کی گیت تب تک گاتے رہیں گے جب تک ہمارے بدن میں جان ہے۔ اللہ اللہ۔ عزیزو دوستو، میرے مصطفیٰ کریم صلی اللہ علیہ وسلم نے فرمایا، مسلمان گوٚو سُہ، ؤنِو سٲری، مسلمان گوٚو سُہ، یِہنٛدِ زبٲنۍ سۭتۍ نہٕ بیٚیِس مسلمانس، فرمووُکھ، مسلمان گوٚو سُہ، یِہنٛدیو اَتھو سۭتۍ نہٕ بیٚیِس مسلمانس کیٛاہ واتہِ۔ اتٮ۪ن دیُت مےٚ اشارٕ، دوٗر ما گژھ غلام محمد صٲبا، دوٗر ما گژھ غلام رسول صٲبا، دوٗر ما گژھ غلام عبدالغفار صٲبا۔ ییٚتٮ۪ن بسان چھُکھ، تتٮ۪ن دِ دٔچھِنۍ تہِ نظر، تتٮ۪ن دِ کھووٕرۍ تہِ نظر، پتہٕ تہِ دِ نظر، برونٛہہ تہِ دِ نظر۔ ژٕ وٕچھ چانہِ کُلہِ سۭتۍ ما ہمسایس تکلیف، ژٕ وٕچھ چانہِ دیوارٕ سۭتۍ ما ہمسایس ایذا، ژٕ وٕچھ چانہِ کُنہِ کامہِ سۭتۍ ما ہمسایس نۄقصان واتان۔ اگر نۄقصان واتان اوس، از یورٕ گٔژھتھٕے کٔرۍزِ سُہ نۄقصان دوٗر تٔمِس۔ ییٚلہِ دوٗر کرہس نا، اگر سُہ نجدی اوسُے، وہٲبۍ اوسُے ہمساے، دپی، ژےٚ کیازِ کوٚرُتھ یہِ از پٲنۍ پانے دوٗر؟ دٔپزٮ۪س، میٖرک صٲبنہِ دربار منٛز آوُس ہیٚچھِتھ۔ یاد چھُم پٮ۪وان نبی پاک صلی اللہ علیہ وسلم ییٚلہِ نمازِ فجر پرناوان ٲسۍ، کیٛاہ؟ ییٚلہِ نمازِ فجر پرناوان ٲسۍ میون رسول کریم صلی اللہ علیہ وسلم، اتی ٲسۍ نہٕ سلام پھِرتھٕے تِم مسجد نبی منٛز نیران کینٛہہ۔ جلدی سلام پھِرتھٕے ژلٕنۍ چھِ منافقن ہٕنٛز کٲم، بے ہدایتن ہٕنٛز کٲم، بے دیٖنن ہٕنٛز کٲم۔ اصل اُمتٕچ کٲم چھنہٕ یہِ کینٛہہ، سلام پھِرو تہٕ، کیازِ نبی کریم صلی اللہ علیہ وسلمو فرمووُکھ، مومنس گوٚژھ مسجد منٛز امے آیہِ قرار یُن، امے آیہِ قرار یُن، ییٚمہِ آیہِ گاڈِ چھُ یِوان آبس منٛز قرار۔ ییٚلہِ یہِ گاڈ آبہٕ منٛز نٮ۪بر کڑہون، تلو مےٚ ؤنِو، أمِس گاڈِ کیٛاہ آسان گژھان؟ ژھٹھ ژھٹھ، ؤنِو سٲری۔ ژھٹھ ژھٹھ چھَنا آسان کران؟ ییٚمِس مسجد أژِتھ جسمس ژھٹھ ژھٹھ لارِ، یہِ چھُو نہٕ مومن۔ ییٚمِس مسجد أژِتھ جسمس تہِ سکوٗن میلہِ، راحت میلہِ، روحس تہِ سکوٗن تہٕ راحت میلہِ، دپان ٲسۍزیو، یِہوٚے چھُ مومن۔ کیا دپان ٲسۍزیو، میں مخالفت نہیں کر رہا ہوں۔ کچھ لوگ مجھے پھر بتا رہے ہیں، ضروری چھا کٲنٛسہِ ہٕنٛز مخالفت کرٕنۍ۔ میں اپنے آپ کی اصلاح کر رہا ہوں، اپنے آپ کی اصلاح کر رہا ہوں۔ ہم میں سے سلام پڑھنے کے بعد نہ جانے کتنے نکل جاتے ہیں۔ کیٛاہ تۄہہِ چھا تِپِش آسان؟ کیٛاہ تۄہہِ چھا أنٛدرٕ کینٛہہ نار دزان آسان؟ کیٛاہ تۄہہِ چھا أنٛدرٕ کینٛہہ تِژھ دگ آسان یُس نہٕ تۄہہِ مسجد منٛز قرارٕے چھُو دِوان؟ ہاں، آسان چھُ۔ سۄ گٔے درودٕچ دگ تیٚلہِ۔ سۄ گٔے ذِکرِ خۄداے کرن والٮ۪ن ہٕنٛز دگ تیٚلہِ۔ ہے، یِمو لٲج بیٛاکھ کٲم، أسۍ نیرو۔ یہ اپنے گھر کے کام نہیں چلا رہے ہیں۔ یہ لوگ پھر اللہ کی یاد کر رہے ہیں۔ مصطفیٰ کریم صلی اللہ علیہ وسلم ٲسۍ فجر نماز پران، پتہٕ ٲسۍ نہٕ جلدی نیران۔ یِم ٲسۍ طلوع آفتابس تام ذکر و اذکار أتی کران، اشراقس تام ذکر و اذکار أتی کران۔ اتی ٲسۍ اشراق تہِ پران، پتہٕ ٲسۍ پننٮ۪ن پننٮ۪ن گرن۔ مگر اکھ صحابی اکھ اوس، یہِ اوس نیران سلام پھِرتھٕے۔ ؤنِو سٲری۔ یہِ اوس نیران۔ ہمسایس پٮ۪ٹھ پیوم یاد، ہمسایس پٮ۪ٹھ۔ واریاہ دۄہ گُزرنہٕ پتہٕ روٚٹ رسول کریم صلی اللہ علیہ وسلم، فرمونس، اے میانہِ یارٕ، ژٕ کیازِ چھُکھ سلام پھِرتھٕے نیران؟ یہِ عمل کیازِ چھُکھ ژٕ تراوان، یۄس عمل أسۍ باقٕے کران؟ فرمونس، یا رسول اللہ صلی اللہ علیہ وسلم، عذر حض چھُ۔ ؤنِو سٲری۔ فرمونس، کیٛاہ؟ دوٚپنس، مےٚ حض چھُ ہمساے یہودی۔ ؤنِو سٲری۔ کیٛاہ؟ نبی کریم، گۄڈٕ بوٗزِو حدیث اتٮ۪س، یپٲرۍ لوٚگ ٹایم مۄکلان۔ گۄڈٕ بوٗزِو حدیث اتٮ۪س۔ نبی کریم صلی اللہ تعالیٰ علیہ وسلم فرمو، امام حاکم المستدرکس اندر لیکھان، راوی چھُ حضرت سیدنا ابو ہریرہ۔ فرماوان، ان رسول اللہ صلی اللہ تعالیٰ علیہ وسلم قال، واللہ لا یؤمن، کٔژ گوٚو؟ اکھ۔ واللہ لا یؤمن، کٔژ گٔے؟ زٕ۔ واللہ لا یؤمن، کٔژ گٔے؟ فرمو نبی کریم صلی اللہ علیہ وسلم، ابو ہریرہ بیان کران، فرماوان، مصطفیٰ کریم صلی اللہ علیہ وسلم نے تین مرتبہ قسم کھا کر یہ اعلان کیا، دوٚپُن، قسم خدا چھُنہٕ سُہ مومن، قسم خدا چھُنہٕ سُہ مومن، قسم خدا چھُنہٕ سُہ مومن۔ تین مرتبہ دہرائے یہ الفاظ۔ صحابہ کرامو کوٚر عرض، یا رسول اللہ، کُس حض چھُنہٕ مومن؟ کُس حض چھُنہٕ مومن یا رسول اللہ؟ میرے مصطفیٰ کریم صلی اللہ علیہ وسلم نے فرمایا، قال جار لا يأمن جاره بوائقه۔ قالوا وما بوائقه؟ حضور نبی کریم صلی اللہ علیہ وسلم فرمو صحابہ کبارن، فرمونکھ، وہ شخص جس کا پڑوسی اس کے بوائق سے محفوظ نہ ہو۔ عرض کوٚر صحابہ کبارو، اے تتھ نبی سُنٛد ہے اس اتھ عظمتس، وما بوائقه، اسہِ ؤنۍتو بوائقه کیٛاہ گوٚو؟ تُہۍ تہِ ؤنِو، اسہِ ؤنۍتو بوائقه کیٛاہ گوٚو؟ نبی کریم صلی اللہ علیہ وسلم فرمو، شره۔ فرمونکھ، یُس ہمساے نہٕ بیٚیِس ہمسایس، یُس انسان، ییٚمِس انسان سٕنٛدِ شرٕ سۭتۍ بیٚیِس انسانس ہمسایس نۄقصان واتہِ، تین مرتبہ قسم کھانے کے بعد فرمایا، وہ مومن نہیں ہے۔ دکھا مجھے ایک مسلمان، دکھا مجھے ایک مسلمان، دکھاؤ۔ اللہ اللہ، یہِ صفت تہِ گوٚو مےٚ نظرِ فقیٖرِ خۄدایَن منٛز۔ یِمو ترٛوو مال تہِ دولت تہِ اَتے، یۄس مےٚ آیت کٔر تلاوت، مال تہِ ترٛووُکھ اَتے، دولت تہِ ترٛووُکھ اَتے، وطن تہِ ترٛووُکھ اَتے، ہمساے تہِ ترٛٲیِکھ اَتے، یِم درٛاے در راہِ ذاتِ پاکِ حضرت اللہ۔ ہتا درٛاے وۄنۍ کیٛازِ؟ دَپان بس ییٚمہِ دردٕ موٗجوٗب دیٖنِ اسلامٕچ علم گٔژھ روزٕنۍ بُلند تہٕ بالا۔ ہو انتخاب، ژٕ کیٛازِ آوُکھ اسلام آباد پٮ۪ٹھ شالمٲر واز پرنہِ؟ اورٕ پانے نفس دِوان جواب، دپان رۄپیو 10 موٗجوٗب۔ بہٕ چھُس، مےٚ ووٚن نا بہٕ۔ ہا، ژٕ کیٛازِ گوٚوُکھ از بارہمولہ؟ رۄپیو 10 موٗجوٗب۔ رۄپیہِ 10 تہِ چھُ ضروٗری، مگر نیت چھِ اتھ سٲرسٕے کرٕنۍ رضایہِ ذاتِ پاکِ۔ اب جو پیسے دینے والے ہوں گے، تمن تہِ چھِ نیت کرٕنۍ رضایہِ ذاتِ پاکِ حضرت اللہ۔ دیُن تہِ بنیو عبادت، یُن تہِ بنیو عبادت۔ دیُن تہِ بنیو عبادت، یُن تہِ بنیو عبادت۔ کیٛاہ فرموو نبی کریم صلی اللہ تعالیٰ علیہ وسلم؟ اے میانہِ یارٕ، ژٕ کیٛازِ نیران جلدی؟ اور فرمونس میٲنۍ أمۍ عظمت وٲلۍ صحابین، ہتہٕ حض مےٚ چھُ ہمساے کیٛاہ؟ ؤنِو میانہِ کِنۍ چھُ خۄدا، 95% چھِ ہمساے آسان بوے۔ بولیے، بولیے، بولیے۔ خوٗنی بوے۔ 95% چھِ آسان ہمساے بوے۔ شہر کٮ۪ن چھُنہٕ وۄنۍ ہمساے بوے آسان کینٛہہ۔ تۄہہِ چھوا پتہ کیٛازِ؟ کیٛازِ؟ بہٕ نہ کرٕ نہٕ غلط کلام، بہٕ کرٕ رُت کلام۔ یِم چھِ آسان دوٗر دوٗر گٔمٕتۍ بسنہِ۔ آوا کتھ سمجھ؟ ان کو اب اپنا بھائی ہمسایہ نہیں ہوتا ہے، کوئی پرایا ہوتا ہے۔ غرض، 95% چھُ آسان أکِس انسانس ہمساے کُس؟ ؤنِو سٲری، ہمساے۔ اللہ اللہ فرمونس، مےٚ حض چھُ ہمساے یِہُنٛد۔ ادٕ وۄنۍ کیٛاہ؟ ہتہٕ حض تٔمۍ سٕنٛدِ کھٔزٕر کُلِکۍ کھٔزٕر چھِ پٮ۪وان میٲنِس آنٛگنس منٛز۔ ژےٚ اگر ہمسایس اکے پور چھی نا مکان آسان، دوٚیِم لاگہِ کرُن، ژٕ دپہس خبر کتہِ اوٚنُن ڈاکہٕ دِتھ۔ پوٚز ؤنِو، یِم چھِنہ اَسہِ سٲنۍ الفاظ۔ خبر کتہِ اوٚنُن ڈاکہٕ دِتھ، لوٗٹھ اوٚنُن کٔرِتھ، نتہٕ کتہِ گوٚو أمِس؟ ییٚلہِ وۄنۍ ترٛیٚیِم کرِ، تیٚلہِ چھَنہٕ کتھے۔ ییٚلہِ وۄنۍ گٲڑۍ واتہِ آنٛگنس منٛز، او، تیٚلہِ چھِ واتان تِمنٕے پیٖرن، یِمو کٹہٕ کلہٕ ہِرن منٛز آسان چھِ تھٲومٕتۍ۔ اللہ، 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 استغفر اللہ۔ تیٚلہِ چھِ پتہٕ تِمنٕے پیٖرن گژھان، یِمو گاڑِ ہٕنٛدِس شِکمس منٛز تہِ چھِ آسان بٔرمٕتۍ۔ ہیو ظٲلمو، تُہۍ کُس بُتھ دِیِو میٲنِس نبیَس پگاہ؟ آج کچھ چوری چھپ کے نہیں رہتا ہے، نہ جانے میڈیا پہ کیا کیا دکھنا پڑتا ہے۔ ارے وہ مسلمان خود کو مسلمان کہتا ہے، یُس أمِس یِنہٕ وٲلِس ونان کتہٕ کلہٕ ہیٖرن، بکہٕ وچن، گاڈن، بہٕ دِمے تٲویٖز بنٲیِتھ، ژٕ تھاو تٔتھۍ چٲنِس ہمسایس روزِ نہٕ پینٹ تہٕ پٔرن کُنہِ۔ آے وہ جانے والا بھی ظالم اور وہ کام کرنے والا بھی ظالم۔ ان دونوں کو میرا خدا بھی ناراض، میرا نبی کریم صلی اللہ علیہ وسلم بھی ناراض۔ فرمونس، ادٕ ژٕ کیازِ گژھان؟ فرمونس، ٹاٹھٮ۪ن محبوب، زُو ووٚنمَے۔ بہٕ چھُس دپان، ییٖتِس کالس گٔژھۍ نہٕ مےٚ لۄکٕٹۍ لۄکٕٹۍ شُرۍ وۄتھٕنۍ گرِ تھوٚد، یِم گٔژھۍ نہٕ أمِس غٲر ہمسایہِ سٕنٛدۍ کھٔزٕر کھیٚنۍ۔ اگر یِمو کھٔزٕر کھیٚیہِ تہٕ بہٕ کرٕ والہٕ پتہٕ یِم نکھٕ۔ ژٕ کیٛاہ چھُکھ کران؟ بہٕ حض چھُس اوے جلدی جلدی گژھان۔ اتی چھُس یِم أمِس یہوٗدۍ ہمسایہِ سٕنٛدۍ کھٔزٕر کران جمع۔ جمع کٔرِتھ چھُس سٲری ترٛاوان أمِس یہوٗدِس یوٗرۍ۔ یورٕ ووٚتھ نبی کریم، مبارک ٲسۍ نے اتھ عملہِ۔ مبارک ٲسۍ نے یتھ عملہِ، ول اتھ چانہِ عملہِ بناو عظمت واجِنۍ عمل۔ دوٚپنس کیٛاہ؟ دوٚپنس ون کرُن کیٛاہ چھُ؟ فرماوان، میرے مصطفیٰ کریم نے ایسا کمال دکھایا، وہ جو کھجور کا پیڑ ہے نا، اس جگہ نکل کر آگے۔ ہاے ہاے، بولیے سبحان اللہ۔ اتٮ۪ن گوٚو یہِ موٗل پرٛٲرِتھ کھڑا تہٕ یہِ گوٚو بیٚیِس جایہِ آو رُونہٕ۔ دوٚپنس، اکھ گٔے یہِ معجزٕ بناوُن، بیٚیہِ گٔے نہٕ چٲنۍ فجر نمازٕ پتہٕ یۄس ژٕ عمل چھُکھ ترٛاوان، سۄ تہِ دِمے نہٕ أزکہِ بعد ترٛاونہٕ۔ صلی اللہ علیک یا رسول اللہ۔ یا نبی از ما لال ترٛٲوِنا، اسہِ حاضرن رویہِ پاک ہٲوِو۔ اللہ صلی اللہ علیک یا۔ یا نبی پردٕ تھوٚد تُلِو حضرو، آہا جان وند ہوے عنبرین مو۔ اے صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب۔ ییٖتِس کالس ؤتھِو تھوٚد، یِم خٲلی جاے کٔرِو پوٗرٕ۔ ؤتھِو تھوٚد، ؤتھِو تھوٚد۔ صلی اللہ۔